گوٚو پاپا کینٛہہ دٔلیٖلہ وَن۔ کیٛاہ دٔلیٖلہ وَنٕے ژےٚ بہٕ آز؟ او وَن کینٛہہ۔ بوز بہٕ، یِم ٲسۍ بٲژ جوڑا۔ کیٛاہ ٲسۍ؟ بٲژ جوڑا۔ بٲژ جوڑا۔ یِم چھِ گرِ پننہِ، کیٛاہ چھِ؟ گرِ پننہِ۔ گرِ پننہِ۔ أمِس اوس یہِ خانٛدارنہِ، دوٚپمَس، "ہتو، ژٕ وَن تہٕ مےٚ، اَسہِ سوزِ اکھ خۄدا صٲب زوٚد کٔرِتھ، لہذا کٔرِتھ وۄتھ موٚزوٗرۍ مشقتا کر، اَن ژور کماو، أسۍ تہِ کھٮ۪مو چٮ۪مو ٹھیٖک پٲٹھۍ۔" دوٚپنَس، "ہتے، وَنان چھَکھ ژٕ یی، خۄدا صٲب سوزِ مےٚ زوٚد کٔرِتھ۔" کیٛاہ سوزِ؟ زوٚد کٔرِتھ۔ زوٚد کٔرِتھ۔ تہٕ وۄتھ اَن ژٕ چایا بَنٲیِتھ۔ وۄتھ اَن ژٕ چایا بَنٲیِتھ۔ چایا بَنٲیِتھ۔ یہِ ؤژھ تہٕ تٔر اَپور۔ خانٛدار سُنٛد چھُس مانُن۔ ییٚلہِ اَپور تٔر تہٕ لٲجِن چایا بَناوٕنۍ، بیٚیہِ لٲجِن ژۄچہِ کَرنہِ۔ تہٕ ہُمۍ کوٚر تیٖتِس کالَس کٲم، أمِس چھِ برونٛٹھ ٲس خام جاے۔ کیٛاہ ٲس؟ خام جاے۔ خام جاے۔ تہٕ مگر اِنسان ٲسۍ پۄختہٕ۔ جاے آس خام، مگر اِنسان ٲسۍ پۄختہٕ۔ کٲشِر پٲٹھۍ خۄدا دوست اِنسان۔ أمۍ ہسا کٔر کٲم، پانَس أکِسٕے چھُ أمِس نزدیٖکٕے ژیوٚن خام جایہِ ہُنٛد۔ أمۍ اوٚن کیٛاہ تام ٹَپ چھا کیٛاہ تہٕ اَتھ بَنووُن زوٚد ہیوٗ۔ کیٛاہ بَنووُن؟ زوٚد ہیوٗ۔ زوٚد ہیوٗ۔ اَما ہُمِس خانٛدارنہِ لوٚگُس پَہر کھنٛڈ۔ اورٕ ییٚلہِ تٔر وۄنۍ یہِ خانٛدارِنۍ أمۍ سُنٛد، دوٚپنَس، "أنۍ تھے چاے؟" دوٚپنَس، "اَوا۔" دوٚپنَس، "وٕچھ سا۔" دوٚپنَس، "ژٕ کیٛاہ اوسُکھ کران؟" دوٚپنَس، "خۄدا صٲبَن کٔر کٲم، ییٖتِس کالَس بَنوو تٔمۍ کینٛہہ زوٚد، سُہ سوزِ مےٚ وۄنۍ یَپٲرۍ۔ گَرَے سوزِ مےٚ وۄنۍ سُہ خرٕچ۔ پَرواے چھُنہٕ کینٛہہ، روز ژٕ خۄش تہٕ خۄشحال۔" بہرحال، أمۍ چیٚیہِ چایا پایا تہٕ ووٚتھ تہٕ توٚر اَپور۔ اَپور۔ خانٛدارِنۍ أمۍ سٕنٛز۔ اَپور توٚر، کوٚرُکھ بَتا وَتا، چایا پایا، مۄکلووُکھ ہیٚتھ چٮ۪تھ ٹھیٖک پٲٹھۍ تہٕ ووت وۄنۍ کالُک موقع۔ ؤتھۍ تہٕ شیٚنگۍ۔ کیٛاہ؟ شیٚنگۍ۔ ؤتھۍ تہٕ شیٚنگۍ۔ یہِ أمۍ سٕنٛز خانٛدارِنۍ، یہِ چھِ کران 3 تہٕ 5۔ کیٛاہ چھِ کران؟ 3 تہٕ 5۔ 3 تہٕ 5۔ کیٛاہ سا زِ؟ گاش کر یِیہِ؟ بہٕ وَنہٕ ہا یارٕ بٔلۍ کاکنٮ۪ن، میون خانٛدار چھُ بنیومُت پیٖر۔ بہٕ وَنہٕ ہا یارٕ بٔلۍ کاکنٮ۪ن، میون خانٛدار چھُ میون خانٛدار چھُ بنیومُت پیٖر، سُہ چھُ پیٖرِل کران۔ بہرحال تہٕ ترٛاو تہٕ کَتھا تہٕ گٔے راتھ آدھا۔ کیٛاہ گٔے راتھ؟ آدھا۔ آدھا۔ صُبحن ییٚلہِ یہِ کۄلہِ پٮ۪ٹھ وٲژ، اَتی سَمکھے یارٕ بٔلۍ کاکنہِ۔ برونٛٹھ ٲسۍ یارٕ بَلَن پٮ۪ٹھ بُتھ چھَلان۔ وۄنۍ مۄکلے تِم یارٕ بَل تہِ۔ وۄنۍ چھِ أنٛدرٕ کَنَے لیٹریٖن باتھ روٗم۔ ہاں، وۄنۍ چھِ أنٛدرٕ کَنَے چھَلان تِم یارٕ بَل مۄکلٲیِکھ۔ تہٕ بہرحال، یہِ چھُ أتھسٕے دٔلیٖلہ وَنان یِمَن یارٕ بٔلۍ کاکنٮ۪ن، دَپان، "ہَتَے چھَوا بوزان، میون خانٛدار چھُ بَنیومُت پیٖر۔ میون خانٛدار چھُ بَنیومُت پیٖر۔ پیٖر۔" دوٚپُس، "ہَتَے ژٕ کیٛاہ وَنان؟" دوٚپنَس، "ہَتَے کیٛاہ چھِو تُہۍ وَنان؟ سُہ ہا چھُ پیٖر بَنیومُت۔" تہٕ بہرحال آے پانَس گَرٕ۔ کیٛاہ آے؟ گَرٕ۔ گَرٕ۔ گَرٕ ییٚلہِ آے تہٕ چھِ بِہِتھ۔ اما ہُمو زنان مۄہنیو کوٚر مشورٕ، دوٚپُکھ، "ہَتَے اَسہِ چھِ لۄکچہِ لۄکچہِ کامہِ، لہذا کٔرِتھ۔" اَکہِ ووٚن، دوٚپُن، "ہَتَے بہٕ پرٛژھَس یِتھ کٔنۍ۔" اوسُس وٲرِوٮ۪ن سۭتۍ تنازٕ، دوٚپمَس، "بہٕ پرٛژھَس یِتھ کٔنۍ۔" بیٛاکھ آو، دوٚپمَس، "ہَتَے مےٚ کیٛاہ بی زٲم سۭتۍ تنازٕ، سۄ کیٛاہ بی چھِ مےٚ یِتھ کٔنۍ ڈٲنٛٹھَن، وۄنۍ پرٛژھَس بہٕ یِتھ کٔنۍ۔" بیٛاکھ آو، دوٚپمَس، "مےٚ بی چھُ ہَشہِ سۭتۍ۔" یِتھَے کٔنۍ ووٚن زنانو پانٛژو ٲٹھو 10و۔ تہٕ بہرحال، اَکہِ دۄہ آیہِ اَکھ ہا، بیٚیہِ دۄہ آیہِ بیٛاکھ ہا، بیٚیہِ دۄہ آیہِ بیٛاکھ ہا، تہٕ واژٕ أمِس نِش۔ خۄدایَس اوس نہٕ یہِ منٛدچھاوُن کینٛہہ۔ خۄدایَن تھوٚو أمِس قبوٗل۔ کیٛاہ تھوٚونَس؟ قبوٗل۔ قبوٗل۔ یہِ چھُ چَندٕ منٛز کران میٚژِ پھٔلۍ ہنا، نابَد پھٔلۍ ہنا، ہَتھ سا۔ یہِ کَتھ کٔرۍ زِ یِتھ کٔنۍ۔ یہِ تھٲیزِ پانَس نِش۔ وَنان چھُ أکِس۔ بیٚیِس تہِ ووٚنُن یِتھَے کٔنۍ، یِتھَے کٔنۍ وَنان چھِ سارنٕے زَنان مۄہنِوٮ۪ن تہٕ بہرحال یِمَن درٛاے سارنٕے یِم لۄکچہِ لۄکچہِ کامہِ۔ خۄدا تعالیٰ ہَن تھوٚو نہٕ أمِس عزت۔ بہرحال تہٕ اَڑیو دِتۍ 8 آنہٕ، اَڑیو رۄپَے، اَڑیو 10 رۄپیہِ، اَڑیو 5 رۄپیہِ تہٕ بہرحال تہٕ گٔے یہِ کَتھا۔ اما أتھۍ سۭتۍ تہٕ نٮ۪بر نٮ۪بر گٔے کَتھ۔ نٮ۪بر نٮ۪بر گٔے کَتھ۔ کَتھ۔ ہُمو زَنان مۄہنیو ووٚن، تِمو ووٚن پننٮ۪ن یَسَن دَہَن، تِمو ووٚن پننٮ۪ن دَہَن۔ یِتھَے کٔنۍ، یِتھَے کٔنۍ، یوٚتامَتھ کَتھ نٮ۪بر نٮ۪بر پھٔہلے۔ ییٚلہِ کَتھ پھٔہلے تہٕ اما دۄہا سپدیو، اَمہِ شہرٕ کِس بادشاہَس اوس کورِ مۄختہار لٲگِتھ۔ کیٛاہ اوسُس؟ مۄختہار لٲگِتھ۔ مۄختہار، مگر یہِ اوس بَڑٕ قۭمتی۔ کیٛاہ اوس؟ قۭمتی۔ قۭمتی۔ أمِس روو یہِ مۄختہار۔ أمِس روو یہِ مۄختہار۔ مگر یہِ چھُنہٕ نیوٗمُت نٮ۪برٕ کٲنٛسہِ، یہِ چھُ نیوٗمُت أمِس دایہِ۔ کیٛاہ چھُس نیوٗمُت؟ دایہِ۔ دایہِ۔ ترٛاوتن داج ژوٗرِ سۭتی، ہُمِس تھاوتن مۄختار راونس سۭتی۔ کرٛٮ۪کھ ییٚلہِ گٔے نٮ۪بر، پیٖرو پیٖرو، تہٕ بادشاہن بُلوو۔ دوٚپُس، نہ حظ، فلٲنۍ جایہِ چھُ پیٖر زبردست۔ بادشاہن بُلوو۔ کیٛاہ بادشاہن؟ بُلوو۔ بُلوو۔ بادشاہن ییٚلہِ بُلوو، اما أمِس لٔج تھر کوٹھٮ۪ن۔ کیٛاہ لٔجِس؟ أمِس لٔج کوٹھٮ۪ن تھر۔ دوٚپُن، ہا ہا، مےٚ وَنیٛاکھ وٕنہِ ہُمِس تہٕ ہُمَن تارٕ وار، خۄدا تعالیٰ ہن تھایاو عزتٕے۔ وۄنۍ بُلووُس بادشاہن، یہِ ووت خاندارنہِ، دوٚپمَس، ہے، آز کیٛاہ پیٚیہِ موٗدُس، وۄنۍ کیٛاہ بَنہِ؟ آز گژھِ فوٚتُے ننٛگہٕ۔ بہٕ نبی گژھٕ۔ دوٚپنَس، ہَتہٕ کیٛاہ گوٚوُے ژےٚ؟ نہ، گژھ توتہِ دِ نظرا۔ کیٛاہ؟ گژھ توتہِ دِ نظرا بادشاہ دربار، وٕچھکھ توتہِ اَتٮ۪تھ بادشاہ دربار۔ دوٚپنَس، اَدٕ یہِ گژھٕ ہا وۄنۍ تہٕ بہرحال تہٕ تھتھراے کٔرۍ کٔرۍ تہٕ ووت وۄنۍ اوٗرۍ۔ ووت ییٚلہِ یہِ چھُ وۄنۍ پَکان، پَکنَس سۭتی، اما أمِس دایہِ اوس ناو زیوا۔ کیٛاہ اوسُس ناو؟ زیوا۔ زیوا۔ ییٚلہِ یورٕ ژاو، أمِس چھِنہ وۄنۍ واریاہ سۭتۍ، پیٖر صٲبَس پَتہٕ پَتہٕ صوٗفی ووٗفی، خدمت گُزار اَتہِ۔ یہِ چھُ کران پانَس سۭتی۔ أمِس ٲسۍ وَنان زیوا زیوا، مگر وَنان ٲسِس، ٹاٹھ نیر اوس یہِ زیے زیے۔ أمِس دایہِ اوس وَنان ٲسۍ یِم ٹاٹھ نیر وۄنۍ زیے زیے۔ یہِ چھُ وَنان پانَس سۭتی، زیے، کَرِہَکھ نَے اَتُر، آز کیٛاہ توٚرُے فِکرِ؟ آز ترٛاوِ نہٕ کینٛہہ تہِ۔ یہِ چھُ وَنان پانَس سۭتی دٔلیٖل۔ کیٛاہ چھُ وَنان؟ پانَس سۭتی دٔلیٖل۔ یہِ چھُنہ خۄدا صٲبَس کُن وۄنۍ دِل پھٕٹِتھ۔ بہرحال، ہُمہِ دایہِ بوٗز۔ دوٚپُن، اوہو، یہِ چھُ وَنان زیے زیے۔ یہِ آیہِ جل جل۔ لَگے پیٖرَس لَگے۔ یہِ وۄنۍ میون ناو دِکھ۔ یہِ کیٛاہ چھُے مۄختہار؟ یہِ کیٛاہ چھُے مۄختہار؟ یہِ اوس مےٚ اوس نیوٗمُت، مگر میون ناو یِنہٕ وۄنۍ نوٗن نیرِ۔ دوٚپنَس، کِہیٖنۍ پَرواے چھُنہٕ۔ أمۍ پوٚر نا حمُد باری تعالیٰ ہَس کُن۔ دوٚپنَس، ژےٚ تہِ بچووتھس، عزت تہِ روٗد۔ أمۍ تُل یہِ مۄختار، سُہ ترٛووُن چَندَس منٛز۔ دایہِ دوٚپُن، ہسا نیر تہٕ بہرحال۔ یہِ چھُ وۄنۍ أتھسٕے بِہِتھ۔ اما أمِس بادشاہَس ٲسۍ أنٛز جورا۔ کیٛاہ ٲسِس؟ أنٛز جورا۔ یہِ چھُنہ 15 منٛز تٲرِتھ یہِ مۄختہار۔ أمۍ کوٚر یہِ مۄختہار نٮ۪بر۔ یہِ چھُ ترٛاوان یِمن پھولا پھولا یِمن أنٛزن۔ کٕمن چھُ ترٛاوان پھولا پھولا؟ أنٛزن۔ أنٛزن۔ أنٛزو دۄیو مۄکلو مۄختہار کھٮ۪تھ۔ أنٛزو دۄیو مۄکلو مۄختہار کھٮ۪تھ۔ بہرحال تہٕ ژونُکھ وۄنۍ بادشاہ دربار۔ وَلہٕ حظ پیٖر صٲب، بادشاہ چھُے بُلاوان۔ اَدٕ حظ پٔکِو۔ ژاو پیٖر۔ وَن حظ کیٛاہ؟ مےٚ اوس کورِ مۄختہار، یہِ اوس بَڑٕ قۭمتی، یِہوٚے روو أمِس۔ یہِ چھُنہٕ پَے کینٛہہ یہِ کٔمۍ نیوٗ۔ دوٚپنَس، کِہیٖنۍ نہ حظ چھُنہٕ پَرواے، بہٕ وَنَے ژےٚ پَگاہ۔ بہٕ وَنَے ژےٚ پَگاہ۔ بہٕ گژھٕ حظ گَرٕ تہٕ بہٕ وٕچھٕ وۄنۍ کالچَن دٔلیٖلہ شٔلیٖلہ کیٛاہ چھِ تہٕ پَگاہ وَنَے ژےٚ بہٕ اَمیُک جواب۔ دوٚپُس، ہے، دوٚپُس، اَوا۔ تہٕ ووٚتھ تہٕ درٛاو۔ دِتٮ۪س وۄنۍ نیازا پیازا کینٛہہ اَتہِ تہٕ ووٚتھ تہٕ درٛاو، ووت گَرٕ۔ کوٚت ووت؟ گَرٕ۔ گَرِ چھُ بِہِتھ راتَس۔ تہٕ خاندارِ ووٚن، دوٚپنَس، ہے، خۄدا تعالیٰ ہَن تھوٚو عزتٕے، سہلٕے چھُ، بَچوس۔ راتھ گٔے ادا، پگاہ پٔتۍ اما بادشاہَن سوٗز گَرِ، ہوٚتہِ موہنیوٗ بادشاہ دربار۔ پیٖرَس دٔپِو، یوٗرۍ وَل وۄنۍ۔ مےٚ وَن، ژےٚ چھُتھ ووٚنمُت پگاہ وَنَے۔ بہرحال، درٛاو۔ دوٚپنَس، نہ، بہٕ یِمہٕ ہا، مگر وۄنۍ سوز مےٚ گُر سوارِ۔ کیٛاہ سوزُم؟ گُر سوارِ۔ گُر سوارِ۔ تٔتھۍ پٮ۪ٹھ یِمہٕ۔ دوٚپنَس، اَدٕ کیٛاہ، کینٛہہ پرواے چھُنہٕ۔ سوٗزہَس گُر۔ اما پیٖر آو وۄنۍ گُرِس پٮ۪ٹھ۔ کیٛاہ آو؟ گُرِس پٮ۪ٹھ۔ ووت بادشاہ دربار۔ دوٚپنَس، وَن سا پیٖر صٲب، کٔمۍ چھُ نیوٗمُت؟ دوٚپنَس، سُہ نسا چھُنہٕ نیوٗمُت نٮ۪بر کٲنٛسہِ۔ سُہ چھُ کھیوٚمُت یِمو أنٛزو دۄیو۔ کیٛاہ چھُ کھیوٚمُت؟ أنٛزو دۄیو۔ أنٛزو دۄیو۔ دوٚپُس، تی ہا؟ دوٚپُس، اَوا۔ یِمو مٲرۍ أنٛزٕ، مۄختہار درٛاو نوٚن۔ نوٚن، یا اَہنٛدِ پھلہِ پھلہِ درٛاو، یِموٕے چھُ باسیو منٛز۔ أنٛزو ہٕنٛدیو باسہِ منٛز درٛاو مۄختہار۔ بہرحال تورُکھ بیٚیہِ تہٕ ترٛوو بادشاہ کورِ نٲلۍ تہٕ گٔے کَتھا تہٕ درٛاو پیٖر۔ اما أمِس دِژٕکھ بخششا وخششا باضٲبطہٕ پٲٹھۍ۔ بوٗزتھا، أمِس دِژٕکھ رۄپیہِ، أمِس دِتِکھ کیٛاہ تھا، کیٛاہ تھا، تہٕ بہرحال یہِ گوٚو أمیٖرِ زمان تہٕ گوٚو پانَس گَرٕ وۄنۍ۔ کیٛاہ درٛاو؟ گَرٕ درٛاے نہٕ وۄنۍ پیٖرَس پَتہٕ پَتہٕ۔ گوٚو گَرٕ۔ گَرٕ ییٚلہِ ووت تہٕ بوٗزتھا، ووت نٮ۪مازِ۔ کیٛاہ گوٚو؟ نٮ۪مازِ۔ نٮ۪مازِ۔ یہِ چھُ دَپان، خۄدا تعالیٰ، ژےٚ تھوٚوتھَس بہٕ با حِسابَس منٛزٕے، ژےٚ تھوٚوُتھ مےٚ عزتھٕے، لہذا کٔرِتھ شُکُر تہٕ ثنا رۄب الکایناتَس کُن۔ مونٛگُن باری تعالیٰ ہَس، دوٚپنَس، یہِ تہِ اَپور تہِ تھٲیزیو وۄنۍ عزتھٕے۔ آز تہِ تھوٚو تٔمۍ عزتھٕے، تہٕ نٮ۪ماز چھُ بجر۔ بہرحال، تہٕ یہِ چھُ پیٖر أتھۍ، کَتہِ چھُ؟ بادشاہ دربار۔ بادشاہ دربار۔ بادشاہ دربار ییٚلہِ چھُ تہٕ اما جمعہ چھُ اَمہِ دۄہ۔ کیٛاہ چھُ؟ جمعہ۔ جمعہ۔ یِم درٛاے سٲری جمعہ نٮ۪مازِ۔ کوٚت درٛاے؟ جمعہ نٮ۪مازِ۔ جمعہ نٮ۪مازِ۔ یِم ییٚلہِ جمعہ نٮ۪مازِ درٛاو، پیٖر تہِ درٛاو۔ گژھِ نا؟ اما پیٖر ییٚلہِ درٛاو تہٕ اما ہُتہِ چھِنہ گٔمٕژ کرٛٮ۪کھ پیٖرو پیٖرو۔ اما یِم ییٚلہِ مسجد منٛز ژاے، یِمو ہیٚژ نٮ۪ماز لاگٕنۍ۔ اَتہِ ووٚتھ یہِ اِمام اَمہِ مسجد ہُنٛد، دوٚپنکھ، نہ، آز پرِ پیٖر بُتھِ نٮ۪ماز۔ آز پرِ پیٖر بُتھِ نٮ۪ماز۔ پیٖرس ڈلے زنٛگے، أمِس گٔے لِدٕر ژھٹھ۔ یِم چھِنہ میٲنۍ پٲٹھۍ مُڑٕ، أمِس ما چھُ پتہٕے؟ الحمدُ کیٛاہ گوٚو؟ نٮ۪مازِ ہٕنٛز کُنٛز کیٛاہ گٔے؟ پیٖرن دوٚپ، ہا ہا، شوٹھ ہے لوٚگ وۄنۍ کۄژھل، وۄنۍ کیٛاہ بنہِ؟ ہُتہِ بچے آز، ییٚتہِ بچہِ نہٕ وۄنۍ کینٛہہ۔ بہرحال، نیوٗکھ وۄنۍ دَکہٕ دَکہٕ دِوان، تکبیٖر لوٚگ تہٕ لٔگۍ صف تہٕ پیٖر ژاو نٮ۪ماز۔ روٚٹُکھ نا وۄنۍ ییٚتھَس۔ اما ہُمے ٲسۍ سٲری تکبیٖر چھُ پران تہٕ یہِ کرِ ہے وۄنۍ اللہ اکبر، یہِ ژوٚل پٔتۍ کِنی۔ کیٛاہ ژوٚل؟ پٔتۍ کِنی۔ ییٚلہِ بۄن ووت تہٕ اما أتھی، یہِ اوس نا قۄدرتُک بچاو۔ أمِس تہِ عزت تھاوُن۔ بُنِل گرٛاے آیہِ۔ کیٛاہ آیہِ؟ بُنِل گرٛاے۔ تہٕ اَتہِ ؤژھ کُنہِ ٹاس راے، یِمو دِژ یہِ دارٮ۪و کِنۍ وۄٹھ۔ أمۍ دِژ نا دارِ کِنۍ وۄٹھ، ژوٚل۔ بس، ہُمو تہِ دِژ دارٮ۪و کِنۍ وۄٹھ تہٕ بہرحال تہٕ بچے وۄنۍ۔ بہرحال گوٚو وۄنۍ تہٕ دوٚپُکھ، نا، پیٖر چھُ کُمل۔ پیٖر چھُ کُمل، یہِ چھُ زبردست۔ أمِس آو ذہنس منٛز، یَتھ گژھِ بُنیُل۔ لہذا کٔرِتھ أمۍ دِژ دارِ کِنۍ وۄٹھ۔ اگر اَسہِ تہِ وَنہِ ہن زِ یہِ، أسۍ تہِ، اَسہِ تہِ بۄن دِژمٕژ وۄٹھ برونٛٹھٕے، أسۍ تہِ آسہٕ ہاو بچیمٕتۍ تہٕ واریاہ گٔے زخمی۔ بہرحال تہٕ اما پیٖرس درٛاے، أمِس چھِ یِم پیٖرس وۄنۍ زبردست خٲطِر کران، عزت کران زبردست۔ کیٛاہ چھِ؟ عزت کران زبردست پیٖرس کران تہٕ بہرحال درٛاو وۄنۍ پیٖر۔ کیٛاہ؟ درٛاو وۄنۍ پیٖر۔ ییٚلہِ پیٖر درٛاو تہٕ ووت گرٕ۔ کوٚت ووت؟ گرٕ۔ گرٕ ییٚلہِ ووت، دوٚپُن خاندارنہِ، دوٚپنَس، ہے، آز تہِ بچوس بال بالٕے۔ آز تہِ بچوس بال بالٕے، خۄدایَن تھوٚو عزتھٕے۔ لہذا کٔرِتھ یِتھ کٔنۍ سپدیو واقعہ۔ دوٚپنَس، تی ہا، دوٚپنَس، اَوا۔ اما اَتھ أمِس شہر کِس أمِس بادشاہَس چھُ فوج کمٕے پہن۔ کیٛاہ چھُس؟ فوج کمٕے پہن۔ فوج کمٕے پہن۔ أمِس کوٚر اعلان بیٚیہِ شہرٕکۍ بادشاہن، دوٚپنَس، بہٕ یِمَے جنگس، جنگ خٲطرٕ روز تیار۔ مگر أمِس چھُ فوج زیادٕ۔ کیٛاہ چھُس؟ فوج زیادٕ۔ فوج زیادٕ۔ بادشاہ گوٚو پریشان۔ بادشاہ گوٚو پریشان۔ پریشان۔ دوٚپُن، تٔمِس چھُ فوج زیادٕ، مےٚ چھُ کمٕے۔ وۄنۍ کیٛاہ بنہِ؟ بہٕ پوشہٕ نہٕ تٔمِس کینٛہہ۔ سُہ نِیہِ شہرٕے کھٮ۪تھ۔ سُہ کرِ شہرس قبضہٕ۔ وۄنۍ کیٛاہ کرٕ؟ بہرحال دوٚپُن، نہ، توتہِ پرٛژھٕ بہٕ پیٖرس۔ کس پرٛژھٕ بہٕ؟ پیٖرس۔ پیٖرس۔ اما أمۍ کوٚر روانہٕ نفرا، دوٚپنس، پیٖر أنۍ ہُم بُلٲیِتھ۔ اما پیٖرس گژھان گنٛڈ گنٛڈ۔ دوٚپُن، ہاے ہاے، وۄنۍ کیٛاہ بنہِ؟ کینٛہہ تام دٔلیٖل چھِ اَتھ بیٚیہِ۔ تہٕ بہرحال تہٕ گوٚو پیٖر۔ دوٚپنس، وَن حظ کیٛاہ؟ دوٚپنس، فلٲنی مُلکُک بادشاہ یی جنگس۔ تٔمۍ ووٚن، جنگ خٲطرٕ روز تیار، مگر تٔمِس چھُ فوج زیادٕ۔ کیٛاہ چھُس فوج؟ زیادٕ۔ مےٚ چھُ فوج کمٕے، بہٕ ہٮ۪کہٕ نہٕ تٔمِس پوٗشِتھ کینٛہہ۔ وۄنۍ کیٛاہ سونٛچو؟ دوٚپنس، کینٛہہ پرواے چھُنہٕ، پگاہ وَنے جواب۔ پگاہ وَنے جواب۔ یہِ ووٚتھ تہٕ درٛاو۔ کیٛاہ؟ درٛاو۔ ووٚتھ تہٕ درٛاو۔ ووت گرٕ۔ گرٕ ییٚلہِ ووت، خاندارنہِ اوٚنُس بتا وتا، دوٚپنس، ہتے کیٛاہ بتہٕ کھٮ۪مہٕ بہٕ، ژٕ گنٛڈ ڈیرٕ، أسۍ ژلو۔ وُنِس تام بچییَس، مگر آز بچہٕ نہٕ وۄنۍ بہٕ کینٛہہ۔ دوٚپنس، کیٛاہ ہو کرو؟ دوٚپنس، ژٕ گنٛڈ ڈیرٕ تہٕ بادشاہن چھُ مےٚ اوترٕ گُر دیُتمُت۔ یہِ لداو گُرِس، أسۍ پکو پیدل تہٕ أسۍ ژلو ییٚمہِ شہرٕ منٛز۔ یِتھ کٔنۍ ووٚن بادشاہ۔ دوٚپنس، تی ہا، دوٚپنس، اَوا۔ بہرحال، یِمو تُلۍ ترٛامہٕ بانہٕ، خراسان بانہٕ، کترِو بانہٕ، کینٛہہ تام اوس بانہٕ، یِمے بانہٕ لٹرم شٹرم اوسُکھ پننہِ خٲطرٕ، مصرف خٲطرٕ، تہٕ یہِ لوٚدُکھ أمِس گُرِس اَکہِ اَندٕ، بیٚیہِ اَندٕ لوٚدہَس توٚملہٕ ترٛکھا یا کینٛژھا، نوٗن تہِ رژھا، چایہِ رژھا، تہٕ بہرحال تہٕ ؤتھۍ تہٕ درٛاے۔ اما یِم کھٔتۍ اَپٲری، دوٚپُکھ، وۄنۍ کھسو یِم جنگلہٕ مٔنٛزۍ، ژَلو یِم بالہٕ پَتھ کُن۔ کیٛاہ ژَلو بالہٕ؟ پَتھ کُن۔ پَتھ کُن۔ یِم چھِ پَکان پَکان، اما یِم ییٚلہِ بالہٕ ٹھُنٛگِس پٮ۪ٹھ وٲتۍ، یِمو ترٛٲو گۄڈٕ تَل نظر، اما اورٕ چھُ فوج لشکر۔ کیٛاہ چھُ؟ فوج لشکر۔ یِم چھِ یی وٕچھان تہٕ گُرِس گوٚو وُتُم۔ گُرِس گوٚو وُتُم۔ وُتُم۔ گُرِس ییٚلہِ وُتُم گوٚو، أمِس پیٚیہِ گُنہٕ پتھر۔ کیٛاہ پیٚیہِ؟ گُنہٕ پتھر۔ اَتھ گوٚو گوٚل یَلہٕ، یِمن بانن ؤژھ ٹاس راے۔ کیٛاہ ؤژھ؟ ٹاس راے۔ بانن ؤژھ ٹاس راے تہٕ یِم گٔے ڈُلہٕ بالَس۔ ہُمو دوٚپ، دوٚپُکھ، او، یِمے پیوٚو، دُشمَنے پیوٚو وٲتِتھ، یِمو لٲج فایرِنٛگ کَرٕنۍ اندھا دھوند پانہٕ ؤنۍ اکھ أکِس۔ یِمو مۄکلو نیالٕے اکھ أکۍ سُنٛد۔ ہُہ چھُ لگاوان ہُمِس، ہُہ چھُ لگاوان ہُمِس، یِمن چھُنہ پتہ ہورٕ آو دُشمن۔ بوٗزتھا؟ یِمو مۄکلیو فوجی۔ کیٛاہ مۄکلیو أمِس بادشاہس؟ فوجی۔ فوجی گوٚو نا ختم۔ بہرحال، یہِ ووت بۄن، أمۍ نظرا گُزرا دِژ۔ واریاہ وقت ییٚلہِ گوٚو، اورٕ گوٚو نا وۄنۍ ٹھسراے بنٛد، اورٕ ما چھُ وۄنۍ ٹھسراے کُنہِ؟ ییٚلہِ بۄن ووت، أمۍ دِژ نظرا، أمۍ وٕچھ صرف یٔڈ ہیوٚر ہیوٚر کٔرِتھ۔ کیٛاہ؟ یٔڈ ہیوٚر کُن کٔرۍ کٔرۍ، یٔڈ ہیوٚر کُن کٔرۍ کٔرۍ، یِم موٗدمٕتۍ۔ بہرحال، أمۍ أنۍ یِم پنٕنۍ بانہٕ وانہٕ اَپٲرۍ کِنۍ بیٚیہِ سۄمبرٲیِتھ تہٕ لٔدِن گُرِس تہٕ آو واپس گرٕ۔ کیٛاہ آو؟ گرٕ۔ گرٕ۔ تہٕ بیوٗٹھ راتس۔ راتس ییٚلہِ بیوٗٹھ، صُبحن پھوٚل گاشا، ووٚتھ تہٕ درٛاو۔ گوٚو وۄنۍ یورَے بادشاہَس۔ دوٚپنَس، "ہے بادشاہَم، کیٛاہ چھُکھ ژٕ وَنان؟" دوٚپنَس، "کیٛاہ حظ وٕچھا ژےٚ؟" دوٚپنَس، "کیٛاہ چھُکھ ژٕ وَنان؟ بہٕ چھُس تَمی ساتہٕ درٛامُت بۄنہٕ محل۔ ختم کوٚرُم سُہ فوج لشکر، ختم کھیل۔ یورٕ کُس یی وۄنۍ؟ سۄ چھَنہٕ کَتھٕے۔" دوٚپنَس، "ژےٚ کیٛاہ کوٚرُتھ؟" دوٚپنَس، "تِم مٲرۍ مےٚ راتَس منٛز، بہٕ اوسُے راتَس تہِ یِہوٚے جنگ کران۔" کیٛاہ؟ جنگ۔ بادشاہ ووٚتھ تہٕ دوٚپنَس، "اچھا، یہِ گٔے ژےٚ بادشٲہی، ژٕ کر بادشٲہی تہٕ بہٕ گوس یہِ ؤزیٖر۔" لہذا کٔرِتھ، ییٚلہِ ژےٚ تِم ختم کٔرِتھ، خطرٕ گوٚو ختم، لہذا کٔرِتھ وۄنۍ روزو أسۍ تہِ سیف، ژٕ رَٹھ وۄنۍ بادشٲہی تہٕ بہٕ گوس یہِ ؤزیٖر۔ أمۍ تُج تہٕ رٔٹٕن بادشٲہی۔ کیٛاہ رٔٹٕن؟ بادشٲہی۔ یِم چھِ کران بادشٲہی تَتہِ۔ کیٛاہ چھِ کران؟ بادشٲہی۔ یِم چھِ کران تَتہِ بادشٲہی۔ اَسہِ سوٗزتن رۄب ییٚتہِ بادشٲہی۔ بوٗزتھا؟ تِم گٔے تور خۄدایہِ سٕنٛدِ نبیَس حوالہٕ۔ أسۍ آے یور۔ بوٗزتھا؟ تِم کٔرِن تَتہِ بادشٲہی، أسۍ چھِ کران ییٚتہِ۔ یِہوٚے ہبا ٲس دٔلیٖل۔ بوٗزتھا؟ یہِ ٲس مےٚ برونٛٹھ اَکہِ وقتہٕ اَکہِ بوٗزمٕژ، یہِ پیٚیہِ مےٚ یَوَے یاد۔ کیٛاہ پیٚیَم؟ یَوَے یاد۔ اَتھ گٔے مےٚ 5-8 دۄہ یاد پیٚمتِس۔ تہٕ وۄنۍ ؤنۍ مےٚ تَوَے موٗجوٗب آز یِہوٚے چھے دٔلیٖل۔